نه بہٕ چھَس ارشِد احمد چوپان تھوٚو أمِس درٛاو چاے واے چین اَصٕل پٲٹھۍ دوٚپُن بہٕ گژھٕ کامہِ پَتہٕ حظ کوٚرُس 2 بَجہِ فون أمِس حظ اوس سُچ آف مول تہِ آز نیرِ موج تہِ ٲس نیرِ لۄکُٹ بوے تہِ اوس نیرِ تَنہٕ پٮ۪ٹھ نہ درٛاو نہٕ پَیی کُنہِ تور نہ حظ چھُ فونٕے گژھان پَتہٕ لٔج أمِس پاے ہفتہٕ بعد تَتہِ نہ حظ چھُ پَیی کُنہِ مےٚ حظ چھُ ناو عبدالرشیٖد چوپان مولوی غلام محمد چوپان کۄکرناگ پنزگوم آ جِناب أسۍ حظ چھِ چوپان أسۍ حظ چھِ مال ہیٚتھ گژھان یہِ حظ یہِ نیوٗر فامرِس پَتہٕ حظ کوٚر مےٚ یہِ حظ یہِ گَرٕ فون یہِ حظ یہِ تقریٖباً اوس ہفتہٕ گوٚمُت یہِ حظ چھُ تۄہہِ وٕچھان ارشِد احمد چوپان تہٕ یہِ حظ چھِ ییٚتہِ آز یہِ 8 درٛومُت گَرِ 8 تٲریٖخ پَتہٕ حظ اوسُس بہٕ یہِ حظ یہِ پانہٕ فامرِ تہٕ مےٚ حظ کوٚر ہفتہٕ باد فون مےٚ کوٚر یِمَن کورٮ۪ن فون یُس تٔمِس کیٛازِ یِوان سُچ آف یِمو حظ ووٚن دوٚپُکھ یہِ حظ یہِ سُہ گوٚو یہِ شہر کامہِ تہٕ تَنہٕ پٮ۪ٹھ نہ حظ چھِ رٲبطہٕ گژھان کینٛہہ پَتہٕ حظ آس بہٕ یہِ حظ یہِ تقریٖباً آس بہٕ 8 یوٚت پَتہٕ ووتُس بہٕ یوٚت مےٚ حظ ترٛوو تھانَس پٮ۪ٹھ رَپوٹ یہِ حظ یہِ پَتہٕ ووٚن مےٚ تھانہٕ والٮ۪ن تہِ تِم تہِ چھِ کَران یہِ حظ یَتھ مَدَد ژھانٛڈنَس پانہٕ تہِ چھِ أسۍ کَران یہِ ہَسا ژھانٛڈان کَران اَپٲرۍ یَپٲرۍ اَسہِ حظ ووت تقریٖباً یِم دۄہ وٲتۍ أسۍ یہِ حظ یہِ ژھانٛڈان أسۍ چھِ صُبحس نیران شامنَس چھِ اَژان أسۍ یہِ حظ یہِ گَرٕ کِہیٖنۍ نہ حظ چھِ پَے پَتہ لَگان کُنے یہِ حظ اوس أکِس سٕژٕ کٲم کَران تُہۍ وٕچھو یِہوٚے اوس گَری کَران یہِ سٕژٕ کٲم اہن حظ پنٛنہِ رۄپیہِ دۄہ اوس گَرِ زینان أنۍ بیٚیَن اوس ییٚتھی یہِ حظ یہِ رٲچھ کَران آ جِناب وۄنۍ چھِ اَکھ چیٖز سٲنۍ گُزٲرِش مہربٲنی کٔرِتھ اگر کینٛہہ غلطی وَلطی یِمَن بیٚیَن سۭتۍ آسہِ گٔمٕژ اَسہِ سۭتۍ کینٛہہ مہربٲنی کٔرِتھ یِن گَرٕ واپَس ییٚتہِ تہٕ سُہ بوزان آسہِ کٲنٛسہِ پاے واے لَگہِ تہٕ یہِ حظ یہِ اَسہِ دِتَن پَتہ وَتہ سۄ گٔے تُہٕنٛز مہربٲنی Come on.